أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. ولتكن منكم أمة يدعون إلى الخير يدعون إلى الخير ويأمرون بالمعروف بالمعروف وينهون عن المنكر وينهون عن المنكر وأولئك هم المفلحون. وأولئك هم المفلحون. ولا تكونوا كالذين ولا تكونوا كالذين تفرقوا تفرقوا واختلفوا واختلفوا من بعد من بعد ما جاءهم البينات ما جاءهم البينات وأولئك لهم عذاب عظيم. وأولئك لهم عذاب عظيم. يوم تبيض يوم تبيض وجوه وجوه وتسود وجوه وتسود وجوه. فأما فأما الذين اسودت اسودت وجوههم وجوههم أكفرتم بعد إيمانكم أكفرتم بعد إيمانكم فذوقوا العذاب بما كنتم تكفرون. فذوقوا العذاب بما كنتم تكفرون. وأما وأما الذين ابيضت ابيضت وجوههم وجوههم ففي رحمة الله ففي رحمة الله هم فيها خالدون. هم فيها خالدون. تلك آيات الله تلك آيات الله نتلوها عليك نتلوها عليك بالحق بالحق وما الله وما الله يريد يريد ظلما للعالمين. ظلما للعالمين. ولله ما في السماوات ولله ما في السماوات وما في الأرض وما في الأرض وإلى الله وإلى الله ترجع الأمور. ترجع الأمور. صدق الله العلي العظيم. صدق الله العلي العظيم. ولتکن منکم امۃ، بیٚیہِ گژھِ تۄہہِ منٛز اکھ جماعت اکھ آسٕنۍ، یدعون، یِم دعوت آسن دِوان، الی الخیر، خٲرس کُن۔ خٲر مطلب گوٚو اسلامس کُن۔ کیٛاہ گژھن؟ اسلامس کُن گژھن دعوت دِنۍ۔ گویا مُسلمانن منٛز گژھِ اکھ جماعت سُہ تہِ آسٕنۍ، یُس غٲر مُسلمن اسلامس کُن دعوت دی۔ ویأمرون بالمعروف، بیٚیہِ گژھن تِم نیکی ہُنٛد حُکم کرٕنۍ۔ وینہون عن المنکر، بیٚیہِ گژھن تِم گۄناہو نِش رُکاوٕنۍ۔ واولئک، وۄنۍ یِمے کٕم، یعنی یِم دعوت دِنہٕ وٲلۍ آسن، الداعون الآمرون والناہون، یِم نیکی ہٕنٛز دعوت آسن دِوان، بدی نِش آسن رُکاوان۔ یِمن کیٛاہ چھُ انعام؟ هم المفلحون الفائزون۔ تِم ہسا چھِ کامیاب گژھن وٲلۍ، یعنی کہِ کامیاب سپدن وٲلۍ۔ پتہٕ چھِ فرمان، ومن للتبعيض لأن ما ذكر فرض كفاية لا يلزم كل الأمة ولا يليق بكل أحد كالجاهل، وقيل زائدة أي لتكونوا أمة۔ یعنی اتھ چھِ ونان من تبعیض خٲطرٕ، تِکیازِ یُس یہِ حُکم آو پٮ۪ٹھ کِنۍ ذِکر کرنہٕ، کیٛاہ کہِ اکھ جماعت گژھِ سۄ آسٕنۍ یُس غٲر مُسلمن اسلامس کُن دعوت آسہِ دپان، یہِ حُکم نسا چھِ، یہِ ہسا چھِ فرض کفایہ۔ کیٛاہ چھِ؟ غٲر مُسلمن دعوت دِنۍ، اسلامس کُن انٕنۍ، غٲر فرض کفایہ، یعنی کہِ اکھ جماعت گژھِ آسٕنۍ یُس یہِ کٲم کرِ۔ ساروین ہٕنٛدِ خٲطرٕ چھِنہٕ یہِ حُکم۔ اگر کانٛہہ کرِ نہٕ یہِ کٲم، تیٚلہِ گژھن سٲری گُناہ گار۔ لا يليق بكل كالجاهل، یِتھ پٲٹھۍ کانٛہہ آسہِ جٲہِل۔ وقيل زائدة أي لتكونوا أمة۔ یہِ جماعت اکھ گژھِ آسٕنۍ، مگر یہِ گژھِ یاد تھاوُن کہِ یہِ حُکم کس خٲطرٕ چھُ؟ ساروین خٲطرٕ چھُنہٕ۔ یُس عٲلِم آسہِ، یُس زانوُن آسہِ اور یَس یہِ کٲم آسہِ تگان، تٔمۍ سٕنٛدِ کرنہٕ سۭتۍ گژھن باقی مُسلمان رِہا، مگر کانٛہہ تہِ روزِ نہٕ کینٛہہ، تیٚلہِ گژھن سٲری گُناہ گار۔ ولا تكونوا، بیٚیہِ مہ گٔژھِو تُہۍ، كالذين، تِمن لوٗکن ہٕنٛدِ خٲطرٕ، تفرقوا عن دينهم، یِمو اختلاف کوٚرُکھ پننہِ دیٖن نِش۔ واختلفوا، یِمو تفرقہٕ کوٚرُکھ، یِم الگ الگ گٔے پننہِ دیٖن نِش۔ واختلفوا فيه، بیٚیہِ کوٚرُکھ تِمو دیٖنس منٛز اختلاف۔ من بعد، ییٚمہِ پتہٕ، ما جاءهم البينات، تِمن نِش آیہِ واضح احکام تہٕ نِشٲنی، واضح احکام تہٕ نِشٲنی۔ تِم کٕم ٲسۍ؟ وهم اليهود والنصارى، تِم ہسا ٲسۍ یہوٗد تہٕ بیٚیہِ نصارا۔ واضح احکام واتنہٕ پتہٕ تہِ کوٚرُکھ تِمو اللہ تعالیٰ سٕنٛدِس دیٖنس سۭتۍ اختلاف اور خۄداے سُنٛد دیٖن مونُکھ نہٕ کینٛہہ تہِ۔ وأولئك، بیٚیہِ تِمے لوٗکھ، لهم، تِہنٛدِ خٲطرٕ چھُ عذاب عظيم، بوٚڑ عذاب۔ يوم تبيض وجوه، ییٚمہِ دۄہ کینٛہہ بٕتھۍ آسن خوٗبصوٗرت تہٕ سفید۔ وتسود وجوه، بیٚیہِ کینٛژن آسہِ سیٲہی تہٕ روٗ سیٲہی آسہِ آمٕژ چھاونہٕ۔ یعنی کَمہِ دۄہ؟ قیامت کہِ دۄہ۔ وۄنۍ چھِ وَنان، یِم کٕم آسن؟ فأما الذين اسودت وجوههم، بہرحال تِم لوٗکھ یِہِنٛدۍ بٕتھۍ آسن کرٛیٚہیار، یِہِنٛدٮ۪ن بٕتھٮ۪ن آسہِ کرٛیٚہیار کھوٚتمُت۔ تِم کٕم چھِ؟ وهم الكافرون، تِم چھِ کٲفِر۔ فيلقون في النار، تِم یِن جہنمس منٛز ترٛاونہٕ۔ ويقال لهم توبيخا، بیٚیہِ تِمن یی سۭتۍ سۭتۍ گرٛز کران کران وننہٕ، أكفرتم، تۄہہِ کوٚروا کُفر، بعد إيمانكم، ایمان آننہٕ پتہٕ۔ ایمان کارس اوسُکھ یِمو ووٚنمُت؟ ایمان کارس اوسُکھ ووٚنمُت؟ نہ۔ ییٚمہِ ساتہٕ عالمِ ارواح اوس، سٲری لوٗکھ ییٚمہِ ساتہٕ روح کٔرِکھ جمع، ساروِیو کوٚرُکھ تَمہِ ساتہٕ اقرار کہِ اَسہِ ہسا اوٚن ایمان، اَسہِ مون ژٕ چھُکھ سون رب۔ يوم أخذ الميثاق، ییٚمہِ دۄہ عہد و پیمان آو ہٮ۪نہٕ عالمِ ارواحس منٛز، ساروِیو روحو چھُکھ تَتہِ اقرار کوٚرمُت کہِ أسۍ مانو۔ فذوقوا العذاب، ژیِو تُہۍ عذاب، بما كنتم تكفرون، پننہِ کفرُک، پننہِ کفرُک۔ یہِ کیٛاہ سا تُہۍ کفر ٲسِو۔ وأما الذين ابيضت، روٗدۍ تِم لوٗکھ یِہِنٛدۍ بٕتھۍ سفید آسن۔ تِم کٕم چھِ؟ وهم المؤمنون، تِم گٔے ایمان وٲلۍ۔ ففي رحمة الله، تِم آسن خۄداے سٕنٛدِس رحمتس منٛز، یعنی تس سٕنٛدِس جنتس منٛز۔ هم فيها خالدون، تس منٛز روزن تِم ہمیشہِ ہمیشہِ۔ تلك، أي هذه الآيات، یِم چھِ آيات الله، خۄداے سٕنٛدۍ آیات۔ نتلوها عليك، أسۍ حض چھِ تۄہہِ پٮ۪ٹھ، تۄہہِ برٛونٛہہ کِنۍ تِلاوت کران، یا محمد صلی اللہ علیہ، بالحق، پزِ سان۔ وما الله يريد ظلما للعالمين، بیٚیہِ خۄداے چھُنہٕ اِرادٕ کران ظُلم کرنُک عالمیٖنن ہٕنٛدِ خٲطرٕ۔ بأن يأخذهم بغير جرم، یعنی کٲنٛسہِ آسہِ نہٕ گُناہ کوٚرمُت تہِ کینٛہہ، بے گُناہ رَٹہِ خۄداے کٲنٛسہِ سزا دِتھ، تہِ چھُنہٕ بَنان کینٛہہ تہِ۔ ولله ما في السماوات وما في الأرض، خۄداے سُنٛد چھُ یہِ کیٛاہ سا آسمانن تہٕ زٔمیٖنن منٛز، یہِ سورُے چھُ تسُنٛد، تہٕ حُکم تہِ گژھِ نا تٔسۍ سُنٛدُے مانُن، تسُنٛد گژھِ نا حُکم تہِ چلُن، دیٖن تہِ گژھِ نا تٔسۍ سُنٛد چلُن۔ ملكا وخلقا وعبيدا، یعنی مٲلِک تہِ چھُ خۄداے سٲرسِس، پٲدٕ تہِ چھُ سورُے خۄدایَن کوٚرمُت، تہٕ بندگی تہِ گژھِ ساروِین ہٕنٛدِ طرفہٕ کٕہٕنٛز آسٕنۍ؟ حضرت اللہ۔ وإلى الله ترجع الأمور، خۄدایَس کُن چھِ سٲری کامہِ واپس پھیران، سٲری کامہِ واپس پھیران۔ گویا کہِ یِمن آیاتن منٛز یِم اَسہِ آز تِلاوت کٔرۍ، یِمن منٛز چھُ اکھ حُکم یِوان، مُسلمانن منٛز گژھِ اکھ جماعت سُہ تہِ آسٕنۍ یُس کیٛاہ کرِ؟ غٲرن دی دعوت، غٲرن دی۔ اگر غٲرن دِژ نہٕ دعوت اَسہِ کینٛہہ، تیٚلہِ دِن غٲر پتہٕ اَسی دعوت۔ وٕنکیٚنس چھِ اَسہِ دعوتٕچ کٲم ترٛٲومٕژ، وٕنکیٚس چھِ غٲر دِوان اَسہِ دعوت۔ یوٚتام نہٕ مُسلمان پوٗرٕ پٲٹھۍ کھڑا گژھن کینٛہہ تہِ اَتھ پٮ۪ٹھ، خاص طور تِم اِسلٲمی مُلک یِمن منٛز اِسلٲمی حکوٗمت چھِ، مُسلمانن ہُنٛد بالادستی چھِ، تِم چھِ اَمِکۍ زیادٕ ذِمہٕ دار کہِ تَتہِ گژھِ باضابطہٕ طور یِم چیٖز گژھٕنۍ، یِم چیٖز، دعوتٕچ کٲم گژھِ گژھٕنۍ۔ سانیو بادشاہو، یِم ہِندُستانَس منٛز ٲسۍ مُسلمان بادشاہ، تِمو تہِ اگر تَمہِ ساتہٕ آسہِ ہے محنت کٔرمٕژ بیٚیہِ ہنا، تہٕ یہِ سۄے بیول آسہِ ہے نہٕ اَسہِ آز اَتہِ کینٛہہ تہِ۔ بدقسمتی گٔے یہِ کہِ تِم روٗدۍ محلات بَناوان، لال قلعہ بَناوان، تاج محل بَناوان، قطب مینار بَناوان، یوکُن سَنیٛاے نہٕ کینٛہہ۔ تہٕ ییٚمہِ کہِ وجہ آز أسۍ چھِ وٕچھان کہِ وٕنکیٚس کیٛاہ چھُ گژھان۔ أسۍ چھِ وَنان، لمحوں نے خطا کی، صدیوں نے غم اٹھایا۔ غلطی کرنَس چھِ اکھ پیوٗنٛت لگان، مگر پَتہٕ چھِ نسلن بعد نسلن، نسل در نسل اَمیُک کیٛاہ؟ اَمیُک سزا بھُگتان، اَمیُک کیٛاہ سا یہِ، اَمِچ سختی وٕچھان۔ لہذا گژھِ اِنسان بَڑٕ ہُشیار روزُن، دعوتٕچ کامہِ سۭتۍ جُڑِتھ روزُن، پنٛنِس وقتَس گژھِ قدر کَرُن، یُس وقتَس قدر چھُ کَران، خۄداے چھُ تَس تہِ قدر کَران۔ عن ابن عباس رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: والذي نفسي بيده لو جيء بالسماوات والأرض ومن فيهن وما بينهن وما تحتهن فوضعن في كفة الميزان ووضعت شهادة أن لا إله إلا الله في الكفة الأخرى لرجحت بهن. حضور اقدس صلی اللہ تعالیٰ علیہ وسلم کا ارشاد ہے کہ اس پاک ذات کی قسم جس کے قبضہ میں میری جان ہے، اگر تم آسمان و زمین اور جو لوگ ان کے درمیان ہیں وہ سب، اور جو چیزیں ان کے درمیان ہیں وہ سب کچھ، اور جو کچھ ان کے نیچے ہے وہ سب کا سب ایک پلڑے میں رکھ دیا جائے اور لا الہ الا اللہ کا اقرار دوسری جانب ہو تو وہی تول میں بڑھ جائے گا۔ حضور اقدس صلی اللہ تعالیٰ علیہ وسلم ہُنٛد چھُ ارشاد، تس ذات سُنٛد قسم یس سٕنٛدِس قبضس منٛز میون جان چھُ، اگر سٲری زٔمیٖن تہٕ آسمان بیٚیہِ یہِ کیٛاہ سا تِمن منٛز باغ چھِ، تِم یِن تھاونہٕ أکِس پٲترِس منٛز، بیٚیہِ لا الہ الا اللہ یی بیٚکِس پٲترِس منٛز تھاونہٕ، لا الہ الا اللہ ییٚمیُک وزن آسہِ زیادٕ۔ اس قسم کا مضمون بہت سی مختلف روایتوں میں ذکر کیا گیا ہے۔ اس میں شک نہیں کہ اللہ کے پاک نام کی برابر کوئی بھی چیز نہیں۔ بدقسمتی اور محرومی ہے ان لوگوں کی جو اس کو ہلکا سمجھتے ہیں۔ البتہ اس میں وزن اور اخلاص پیدا ہوتا ہے اخلاص سے۔ جس قدر اخلاص ہوگا اتنا ہی وزنی ہوگا یہ پاک نام۔ اسی اخلاص کے پیدا کرنے کے واسطے مشائخ صوفیہ کی جوتیاں سیدھی کرنی پڑتی ہیں۔ ایک حدیث میں اس ارشاد نبوی سے پہلے ایک اور مضمون ہے، وہ یہ ہے کہ حضور صلی اللہ تعالیٰ علیہ وسلم نے فرمایا کہ میت کو لا الہ الا اللہ کی تلقین کیا کرو۔ جو شخص مرتے وقت اس پاک کلمہ کو کہتا ہے اس کے لیے جنت واجب ہو جاتی ہے۔ صحابہ رضی اللہ عنہم اجمعین نے عرض کیا، یا رسول اللہ صلی اللہ علیہ وسلم، اگر کوئی تندرستی میں ہی کہے؟ حضور صلی اللہ تعالیٰ علیہ وسلم نے فرمایا، پھر تو اور بھی زیادہ جنت کو واجب کرنے والا ہے۔ اس کے بعد یہ قسمیہ مضمون ارشاد فرمایا جو اوپر ذکر کیا گیا۔ سبحان الله ونستغفرك ونتوب إليك. سبحان ربك رب العزة.